بوٗزتو انجام وۄنۍ اَمیُک۔ اور اصل پٲٹھۍ ترِ یہِ کتھ سارنٕے تۄہہِ فکرِ۔ یہِ اُمت چھِ مصیبتن منٛز، ہر طرفہٕ پریشٲنی منٛز، انتشارس منٛز، افتراقس منٛز، تشددس منٛز، بربریتس منٛز، خاکستر گژھان، تنزلی ہٕنٛز شکار، پریشٲنی ہٕنٛز شکار، افراتفری ہٕنٛز شکار۔ کون سی مصیبت نہیں جو ہمارے اوپر نہیں آن پڑی ہے؟ لیکن ہر کانٛہہ ونان دلیل کیٛاہ؟ ہر کانٛہہ ونان اسہِ کیٛاہ گوٚو؟ ہر کانٛہہ ونان وجہ کیٛاہ گوٚو؟ ہاں؟ اللہ اللہ، سبحان اللہ، مےٚ دوٚپ اورٕ یورٕ کیٛازِ پھیرو؟ أسۍ کیٛازِ ژھانڈو علاج؟ قرآن مجید آسہِ سانہِ خٲطرٕ پروردگارن بہترین علاج دیُتمُت۔ ہر کُنہِ دٲدِس، ہر کُنہِ پریشٲنی زالہٕ قرآن مجید اللہ تعالیٰ ہن نازل کوٚرمُت اُمت خٲطرٕ برذاتِ مبارک محمد۔ أسۍ پرٛژھو سوال قرآن سٕے، رۄبا، اُمت کیٛازِ پریشان؟ اُمت کیٛازِ انتشارٕچ شکار؟ اُمت کیٛازِ مصیبتن ہٕنٛز شکار؟ اُمتس کیٛازِ افراتفری؟ اُمت کیٛازِ انتشارس منٛز؟ اُمتس کیٛازِ نہٕ اطمینان؟ اُمتس کیٛازِ عذاب؟ اُمتس کیٛاہ دلیل؟ اورٕ یی یِہوٚے جواب۔ رب العالمین دپان، یہِ تھٲیزیو یاد، ییٚمہِ دۄہ تۄہہِ ٲٹھ چیٖز گژھن ٹٲٹھۍ کٔژو کھۄتہٕ؟ دِیِو مےٚ جواب، پتہٕ میں رخصت ہو رہا ہوں۔ ٲٹھ چیٖز گژھن ٹٲٹھۍ کٔژو کھۄتہٕ؟ قرآن کی آیت میں سنا رہا ہوں۔ قربانی کا فلسفہ لے لو میرے دوستو۔ صرف گوشت کھانے کا مطلب قربانی نہیں ہے۔ اسماعیل نے اللہ کے حکم کے سامنے، اللہ کی رضا کے لیے، اس کی خوشنودی کے لیے اپنے بیٹے کے گلے پر چھری چلائی ہے۔ اللہ اکبر، اللہ۔ وۄنۍ کۭژاہ اہمیت چھِ خداے سٕنٛدِس حُکمس؟ تَلہٕ ؤنِو، مےٚ کُن چھِوا سٲری توجہ تھٲیِتھ؟ کۭژاہ، یی چھُ آز 10ہِم ذی الحجہ اَسہِ ہیٚچھناوان۔ بہٕ چھُس معذرت سان ونان، پننٮ۪ن اسلٲمی بیٚنٮ۪ن تام تہِ یہِ کتھ واتناوان، یِمن نہٕ وٕہٕرۍ ؤرِیَس نٮ۪مازِ ہُنٛد ناوٕے چھُ آسان، نٮ۪ماز کیٛاہ گٔے پَیی۔ پَیی۔ آز کرن صبحٲے عیٖدگاہن ہٕنٛدۍ رۄخ خواتیٖن۔ ؤری چھِ فرض نٮ۪ماز، آز چھِ وٲجِب، آز چھَنہٕ فرض کینٛہہ۔ آز چھُ فرض کھۄتہٕ بۄن درجہٕ کتھ؟ تَلہ بڑِ ؤنِو سٲری۔ لٲزِم چھِ، وٲجِب چھِ، مگر فرضُک درجہٕ چھُس نہٕ۔ پانٛژن نٮ۪مازن کیٛاہ چھُ؟ ؤنِو سٲری آز۔ پانٛژھ نٮ۪ماز پری نہٕ، وٲجِب ووت، اللہ اکبر، سبحان اللہ۔ پرے تھٲیِن نہٕ آز لوٗکھ کینٛہہ نٮ۪ماز۔ لیکن سنو، فلسفہ ماہ ذی الحجہ کی 10ویں تاریخ سنو۔ یِم میانہِ اسلٲمی بیٚنہِ، یِمن تانۍ آواز میٲنۍ واتہِ، ممکن چھُ اللہ تعالیٰ کرِ ہدایت مےٚ، اسہِ سٲنِس عیالس سان۔ ییٚلہِ خلیل اللہن پنٕنۍ خانداری نی نا، دۄد چٮ۪وُن بچہِ ہٮ۪تھ، کوٚت؟ بیابانس منٛز، سیٚکہِ مٲدان، بستی نہٕ کِہیٖنۍ، سبزی نہٕ کِہیٖنۍ، کھانچہِ نہٕ کِہیٖنۍ، فصل نہٕ کُنے، آب نہٕ کُنے، بیابان وٲران علاقہٕ، کٕہٕنۍ آبٲدی نہٕ۔ خاندارِنۍ تہٕ پنُن بچہٕ ترٛووُن تنہٲیی منٛز۔ یہِ کُن چھِوا سٲری؟ کتہِ ترٛٲیِن؟ تنہٲیی منٛز۔ خاندارِنۍ تہِ خاندارس خلیل الرحمانس دوٚپنس، میانہِ سرتاجہِ، یتھ تنہٲیی منٛز کیٛازِ ترٛایَکھ ژٕ اَسہِ ماجہِ پُترن دۄن؟ ییٚتہِ نَے چھُنہٕ کانٛہہ حسابٕے۔ أسۍ کیٛاہ کرو ییٚتہِ؟ مےٚ چھُ دۄد چٮ۪وُن بچہِ، یتھ غٲر آباد علاقس منٛز کرو کیٛاہ أسۍ زٕے؟ مگر خلیل اللہس اوس خداین دوٚپمُت، خاندارِنۍ ترٛٲیزٮ۪ن تنہٲیی منٛز، مگر کتھ کٔرزِ نہٕ واپس کینٛہہ۔ ؤلِو میانیو عزیزو، ؤلِو قربٲنی کرن والیو، ؤلِو نٔے پلو لاگن والیو۔ واے خدایا، امت مسلمہ سمجھمُت، عید مناوٕنۍ گٔے ظاہرا، نٔے پلو لٲگۍ تہٕ درٛایہِ پارکن چکرس، درٛایہِ شراب خانن، درٛایہِ کلبن، درٛایہِ مارکیٹن گِنٛدنہِ، درٛایہِ شیطٲنی کامہِ کرنہِ۔ نوجوانو، کیٛاہ چھا عید ناو؟ یِہوٚے چھا قربٲنی، فلسفہ قربٲنی؟ ؤلِو بوٗزِو۔ میانیو اسلامی بایو اور بیٚنیو، کیٛاہ فرماوان؟ خلیل اللہن دیُت نہٕ واپس کتھِ جواب۔ کیٛازِ أمِس اوس خداین آرڈر کوٚرمُت خاندارِنۍ تہٕ بچہِ ترٛاوُن تنہٲیی منٛز، مگر واپس نیرکھ جواب دیٖزِ نہٕ أمِس کتھِ۔ اللہ، زبان کھولزِ نہٕ کینٛہہ۔ مگر خاندانس تہِ کیٛاہ تربیت ٲس؟ آہا۔ خاندان سٕنٛز تربیت تہِ کیٛاہ ٲس فرماوان؟ ہاجرس توٚر فکرِ۔ کیٛاہ تام مسلہٕ چھُ۔ یُکنُے جواب۔ دوٚپنس خلیل علیہ السلام، اے خلیل الرحمان، أهذا أمر من ربي؟ کیٛاہ أسۍ ماجہِ پتھر زٕ یتھ تنہٲیی منٛز، یتھ غٲر آباد علاقس منٛز تنہِ تنہا ترٲیِتھ ژھٕنٕنۍ، کیٛاہ یہِ چھُیا میٲنِس خۄداے سُنٛد حُکُم؟ ہاے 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 ہاے۔ کۭتیاہ حُکمِ خۄداے چھِ أسۍ پامال کران؟ کۭتیاہ حُکمِ خۄداے چھِ أسۍ پامال کران؟ کۭتیاہ چھِ أسۍ پالان؟ مےٚ دیٖتو جواب۔ مےٚ ووٚن گۄڈَے، قۄربٲنی چھُ پتہٕ، عیٖد نٮ۪ماز چھِ پتہٕ، گۄڈٕ چھِ أکِس مومنس دۄہس کٔژ نٮ۪ماز فرض؟ نہیں پڑھتے ہیں سال بھر۔ نہیں پڑھتے ہیں۔ گۄڈٕ چھُ ماہِ رمضان چہِ روزٕ فرض، نہیں ادا کرتے ہیں۔ گۄڈٕ چھِ پننِس مالس زکوٰۃ دیُن فرض، نہیں دیتے ہیں۔ أسۍ وٲتۍ قربٲنیَن پٮ۪ٹھ۔ مےٚ دیٖزیو توجہ سان جواب۔ تُہۍ چھِوا مےٚ کُن سٲری ہُشارٕے؟ قربانی کرو، ثواب کا کام ہے، لیکن ییٚمۍ فرض ترٛوو، وٲجبس کیٛاہ کرِ؟ ییٚمۍ وٲجب ترٛوو، سُنتس کیٛاہ کرِ؟ ییٚمۍ سُنت ترٛوو، نفلس کیٛاہ کرِ؟ ہاجرہ کس امرِ خداے سُنٛد اہمیت سمجھو وۄنۍ، میانہِ اسلٲمی بیٚنہِ تہِ سمجھن۔ حُکمِ خدایِچ اہمیت سمجھو وۄنۍ۔ تنہا ترٛاوُن، یہِ چھا لۄکٹٕے کتھا؟ خاندارِنۍ تُجہِ لڑٲے، دپے، "یہِ کیٛاہ چھُ کران؟ یہِ کُس دیٖن گوٚو؟ تنہٲیی منٛز ترٛایَکھ سا، ییٚتہِ چھُنہٕ کانٛہہ ناو ہٮ۪نس، ییٚتہِ چھُنہٕ ترٛیش دام، ییٚتہِ چھُنہٕ کانٛہہ حسابٕے، أسۍ کیٛاہ کرو ییٚتہِ؟" نہیں، وہ سمجھتی تھی اللہ کا حکم کس چیز کا نام ہے، اللہ کی خوشنودی کس چیز کا نام ہے۔ دوٚپُن، میانہِ خلیل، یہِ چھیا میٲنِس رۄب سُنٛد آرڈر؟ خلیل کیٛاہ کرِ وۄنۍ؟ أمِس ما چھُ زبان کھولنس اجازتٕے؟ ہاے ہاے ہاے۔ تلا شفقت والیو، اولادن سۭتۍ چھِو شفقت کران، عیالس سۭتۍ چھِو شفقت کران۔ أسۍ چھِنہٕ ونان مہ کٔرِو، مگر دپان ییٚتھس محبتِ خداے آسِوٕ، اتھس گژھِ غٲلب گژھُن خداے سُنٛدُے محبت۔ ییٚتھس مقابل لگہِ خداے سٕنٛدِس تہٕ نبی سٕنٛدِس محبتس، اتھس گژھِ غٲلب گژھُن رسوٗلِ کریٖم سُنٛدُے محبت۔ ییٚتھس دیٖنس خدمت کرنُک وقت ووتُے، اکٮ۪ن چھے دُنیہٕچ کٲم، اکٮ۪ن پیٚیی ژےٚ پٮ۪ٹھ امہِ ساتہٕ دیٖنٕچ کٲم، امہِ ساتہٕ گژھکھ ترجیح کتھ دیُن؟ دیٖنٕچ کامہِ۔ لیکن دیٖن تُلِتھ، اسلام تُلِتھ، نماز تُلِتھ، باقی چیٖز تُلِتھ، دُنیا گژھِ آباد روزُن۔ کس لیے کر رہے ہو؟ کر کیا رہے ہو لوگو؟ یہ دنیا بربادی کی چیز ہے۔ سب چھوڑ کے جانا ہے، وہاں کے لیے ہم نے کیا کیا ہے؟ حضورو فرمو، قربٲنی تہِ بنٲیِو اصل، یِم چھو ٲخرت چہِ سوارِ۔ ہاں، یِم چھو ٲخرتٕے اتہِ تہِ فلسفہٕ، ٲخرت کٔرِو تیار۔ کتہِ حضرت ہاجرہ دپان، میانہِ خلیل، یہِ چھُ یا؟ تلا جواب دِیِو۔ أسۍ تنہٲیی منٛز ترٛاوٕنۍ یہِ دۄدٕ چٮ۪وُن بچہِ تہٕ بہٕ أمۍ سٕنٛز موج خلوتس منٛز ترٛاوٕنۍ، یتھ غٲر آباد جایہِ ترٛاوٕنۍ، یہِ چھُ یا میٲنِس رۄبہٕ سُنٛد آرڈر؟ خلیل اللہ کیٛاہ کرِ وۄنۍ؟ أمِس ما چھُ اجازتٕے وۄنۍ زبان کھولنس؟ أے چھوکھ مےٚ خدا۔ خلیل، زبان کھول۔ دیکھ حُکمِ خدا۔ تلا مےٚ کُن چھِوا سٲری ہُشارٕے؟ امہِ ساتہٕ کۭژاہ شفقت آسہِ ہے خلیل اللہس۔ پنٕنۍ اہلیہ تنہٲیی منٛز ژھٕنٕنۍ ترٛٲیِتھ۔ نیر سا گژھ الگ۔ ترٛاوُن سا یہِ حُکمِ خدا، ترٛاوُن الگ۔ یُس بچہِ 60 ؤری عمرِ منٛز آسہِ میلیومُت دۄد چٮ۪وُن یہِ اسماعیل، یہِ کوتاہ ٹوٹھ آسہِ ہے خلیلس۔ تلا بڑِ ؤنِو سٲری اکہِ لٹہِ، یہِ کوتاہ ٹوٹھ آسہِ ہے؟ أمِس سۭتۍ کۭژاہ شفقت آسہِ ہے؟ آرڈر میلُن، چھوڑ دو اس کو غیر آباد جگہ پر۔ ؤنِو، امہِ ساتہٕ کیٛاہ آسہِ ہے خلیلس نِش دِلہِ مبارکس گژھان؟ مگر خدایَن کیٛاہ کوٚر آرڈر؟ خاندارِنۍ تہِ ترٛاوُن، بچہِ تہِ ترٛاوُن، مگر جواب زبان کھوٗلۍ زِ نہٕ کینٛہہ۔ خلیل اللہن کٔر نہٕ وۄنۍ زبان کھوٗلِن نہٕ کینٛہہ، بلکہِ دوٚپُن، فرماوان روایت، سرِ مبارکہٕ سۭتۍ یوت کوٚرُن اشارٕ۔ زبان نہٕ کینٛہہ، آ، آ، نہ، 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 بلکہِ سرِ مبارک ییٚلہِ رووُن، کیٛازِ زبان چھَنا بنٛد حُکمِ خداے سۭتۍ؟ اللہ، یہ ہے حُکمِ خدا۔ اللہ تعالیٰ سٕنٛدیو بندو کیٛاہ خوٗب ووٚن عاشقن، دوٚپُن، یہ فیضانِ نظر تھا۔ تربیت وٕچھوٕ قربٲنی کرن والیو، میانیو جوانو، میانیو بزرگو، میانیو جوانو، مولا نیٚچوِس دپان، مےٚ چھُے رۄب دپان، بہٕ کرتھ قربان، بہٕ لاگے شراکھ۔ نیٚچو نا بُتھ پھِران، یہِ تہِ دپان، مالیا، ییٚلہِ یہِ خۄداے سُنٛد آرڈر چھُے، کر آرڈر انجاماً حکمِ خدا۔ پتہٕ وُچھُن پنُن نیٚچو ما ہلرایی گردن۔ اللہ کی رضا کے سامنے میری گردن بھی حاضر ہے۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھلائے اسماعیل کو آدابِ فرزندی۔ خلیل اللہن کیٛاہ کوٚر وۄنۍ؟ ہاں؟ زبانہِ سۭتۍ ما ووٚنُن؟ تیٚلہِ کیٛاہ؟ اشارٕ۔ کَمہِ سۭتۍ؟ سرِ مبارکہٕ سۭتۍ۔ بوٗزتو وۄنۍ ہاجرہ کیٛاہ دِوان جواب؟ دوٚپنس، اے میانہِ خلیل، خداے سٕنٛدِ خلیلہٕ سرتاجہِ، ییٚلہِ یہِ میٲنِس رۄب سُنٛد آرڈر چھُ، ہاجرہ تہِ چھُ خداے سٕنٛدِس حُکمس رٲضی۔ لڑٲے نہٕ، جھگڑٕ نہٕ کینٛہہ، أسۍ کیٛازِ ترٛایَکھ تنہایی منٛز؟ بلکہِ دوٚپنس، رضیت باللہ، بہٕ تہِ چھَس رٲضی خداے سٕنٛدِس ربوبیتس پٮ۪ٹھ۔ آ لاگو خلیل اللہ سٕنٛز سٲرٕے زندگی أزِکۍ دۄہ یاد اَسہِ پاوان۔ اوے آو وننہٕ میٲنِس رسول کریمس، واذکر فی الکتاب ابراہیم، اے نبی، کتابہِ منٛز کٔرِہُن خلیل الرحمان یاد۔ یاد کرنُک مطلب، تٔمۍ سٕنٛز زندگی پٲیِو یاد، یہِ قربٲنی ہُنٛد فلسفہٕ تھٲیِو مدِ نظر۔ آخری کتھ کرو پننِس رسول کریمس پٮ۪ٹھ۔ سبحان اللہ، کانٛہہ ما سونٛچہِ ظٲہریا خلیل اللہ ہٕنٛدِس قربٲنی نیٚچی سٕنٛز؟ کانٛہہ ما سونٛچہِ خلیل اللہ ہٕنٛدِس قربٲنی؟ ہر لحاظ چھُ سون نبی اعلیٰ، اتھ چھُنہٕ کٕہٕنۍ شک، سون نبی ہر لحاظ اعلیٰ تہٕ بالا۔ مگر کیٛاہ یِژھ ہِش قربٲنی چھا رسول کریمن تہِ دِژمٕژ؟ چھُنا سوال؟ ٲخری کتھ بس۔ کیٛازِ سون پیغمبر چھُ سارنٕے اعلیٰ۔ لہذا یہِ گژھِ ہر چیٖزس منٛز آسُن اعلیٰ۔ ممکن چھُ سوال ما گژھِ دٮ۪ماغس منٛز کٲنٛسہِ، خلیل الرحمان سٕنٛز عظیٖم قربٲنی، کیٛاہ پیغمبر صٲبو تہِ چھا یِژھ قربٲنی دِژمٕژ؟ فرماوان، ابراہیمس ییٚلہِ بچہِ بوٚڑ گوٚو، ادٕ آو تٔمِس وننہٕ، یہِ کرُن ذبح۔ مگر حضوٗرس ییٚلہِ فرزندِ ارجمند میلیو فاطمہس، لختِ جگر، یِمن حضوٗرو فرمو، یِم چھِ میٲنۍ اولاد۔ یِمن حضوٗرو فرمو، حسین منی وانا من الحسین۔ حسین چھُس بہٕ تہٕ بہٕ چھُس حسین۔ ییٚمۍ حسینس تکلیف دیُت، تٔمۍ دیُت مےٚ۔ اور أمِس حسین سٕنٛز قربٲنی ہٕنٛز خبر آیہِ نہٕ کربلاہس منٛز کینٛہہ، بلکہِ اَکٮ۪ن زاو فرزند نیٚچوٗ فاطمہس۔ دوٚیمہِ طرفہٕ آو جبریٖل، دوٚپنس، اے نبی، ان امتک ہلکت، اس بیٹے کو تیری ہی امت ہلاک کرے گی۔ مگر میٲنۍ رسول کریمن کوٚر نہٕ امہِ ساتہٕ ہچکچاہٹ، امہِ ساتہٕ تہِ روٗد رٲضی برضائے ذاتِ پاکِ حضرت۔ بہرحال، وۄنۍ کیٛاہ ونان رب العالمین؟ اگر کٔژ چیٖز گٔے وۄنۍ ٹٲٹھۍ؟ ٲٹھ۔ بس تفصیٖل کرنہٕ وۄنۍ بہٕ کینٛہہ۔ کٔژو کھۄتہٕ؟ خدا، نبی، خداے سٕنٛدِ وتہِ منٛز جدوجہد کرنہٕ کھۄتہٕ۔ اگر یِم ترٛےٚ چیٖز تۄہہِ کم روٗدوٕ محبتس منٛز، ٲٹھ چیٖز روٗدوٕ زیادٕ، تمہِ ساتہٕ کیٛاہ کٔرِو وۄنۍ؟ بس اللہ تعالیٰ امیُک انجام فرماوان، فتربصوا۔ تیٚلہِ کٔرِو وۄنۍ انتظار۔ ؤنِو سٲری، تیٚلہِ کٔرِو کمیُک؟ پروردگار عالمین سانٮ۪ن گۄناہن کر از مغفرت۔ بہرحال وقت چھُنہٕ مےٚ زیادٕ کینٛہہ، مےٚ کرے ارادٕ 10-15 منٹ دِمو تہٕ بہرحال وقت نیوٗ مےٚ واریاہ زیادٕ۔ اَسہِ چھِ 8 بجے نٮ۪ماز۔ سلم عليهم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. الحمد لله رب العالمين. أسۍ سپدو رخصت۔ نماز گژھِ ییٚتہِ 8 بجہِ برابر ادا۔ البتہ بہٕ کرٕ ٲخری کتھ، یۄس نہٕ مایکہِ ذٔریعہٕ تۄہہِ تام وٲژ کینٛہہ۔ اللہ تعالیٰ فرماوان، اگر تۄہہِ یِم ٲٹھ چیٖز ٹٲٹھۍ گٔیوٕ ترٛیٚیو کھۄتہٕ زیادٕ، فتربصوا، تیٚلہِ کٔرِو انتظار ییٚمہِ کتھِ ہُنٛد، حتى يأتي الله بأمره، یوٚتام اللہ تعالیٰ تۄہہِ پٮ۪ٹھ عذاب نٲزِل کرِ۔ عذاب کمہِ آیہِ چھُ اَسہِ پٮ۪ٹھ نٲزِل؟ سُہ چھِو تُہۍ سٲری وٕچھان وٕنکیٚس۔ اُمت مسلمہ کمہِ آیہِ چھِ وٕنکیٚس افراتفری ہٕنٛز شکار، انتشارٕچ شکار، اختلافاتن ہٕنٛز شکار، اولاد نہٕ مالٮ۪ن ہٕنٛدۍ وفادارٕے، گرن منٛز نہٕ کانٛہہ اطمینانٕے، ہر طرفہٕ أسۍ بے برکتی ہٕنٛدۍ شکار، بے چینی تہِ ہٕنٛدۍ شکار، ہر طرفہٕ۔ لہذا امیُک مین وجہ چھُ یِہوٚے، اَسہِ چھُ رشتہٕ ژوٚٹمُت خدایس تہٕ رسول خدایس نِش، أسۍ چھِ دوٗریمٕتۍ۔ از کرو أسۍ قربٲنی تہِ، مگر قربِ ربانی چھُنہٕ حٲصِل گژھان کینٛہہ۔ سانٮ۪ن عملن منٛز اگر کرو، ادارٕ چلان چھِ، خاص کر تۄہہِ برونٛہہ کنہِ مرکز صوت الاولیاء، یتھ اندر 300 کھۄتہٕ زیادٕ سٹوڈنٹ آز طالب علم، یِم حفاظ چھِ بنان، یِم عالم چھِ بنان، یِم امام چھِ بنان، یِم خطیب بنان، یِم دینی خدمت گزار بنان۔ امہِ علاوٕ بوٚڑ بارٕ ٹرسٹ اکھ، ییٚمہِ کہِ ذٔریعہٕ غریٖبن، محتاجن، مسکیٖنن، بیوہن، مۄنڈن مدد یِوان کرنہٕ، غریٖب کورٮ۪ن ہٕنٛدِس خانٛدرس منٛز مدد یِوان کرنہٕ۔ یہِ چھُ تُہُنٛد صوت الاولیاء ٹرسٹ انجام دِوان۔ امہِ علاوٕ چھِ الحمدللہ بیٚیہِ واریاہ متعدد شعبہٕ یِم وٕنکیٚس میدانس منٛز کٲم کران چھِ، تۄہہِ چھَنہٕ وننٕچ ضروٗرت کینٛہہ۔ البتہ آز چھُ تۄہہِ پتہ کہِ عیٖدِ قربان چھُ۔ نمبر 1 چھُ تۄہہِ آز دِل کھوٗلِتھ پننِس یتھ تحریٖک چٮ۪ن دینی فلٲحی عوٲمی اسلٲمی کامٮ۪ن خٲطرٕ پنُن چندٕ دِوان۔ امہِ خٲطرٕ چھِ انتظامی طرفہٕ کینٛہہ افراد مقرر آمٕتۍ کرنہٕ، یِم واتن تۄہہِ نِش۔ دِل کھوٗلِو، یہِ چھُ تُہُنٛد مِشن۔ امہِ خٲطرٕ کٔرِو پیش پنُن پسندیدٕ چیٖز، یہِ مےٚ ٲدۍ ووٚن، مال یُس تۄہہِ ٹوٹھ چھُو، یہِ کٔرِو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز قربان۔ تعاونوا علی البر والتقوی، نیکین منٛز کٔرِو اکھ أکِس مدد۔ یہِ چھُ عظیٖم نیک مِشن، امہِ نیک مِشنٕکۍ حصہٕ دار بٔنِو تُہۍ تہِ۔ اور بیٚیہِ چھِ خاص کر قربان چمڑٕ، اگر تۄہہِ نِش آسن، تِم گژھن پننٮ۪ن پننٮ۪ن یوٗنٹن منٛز جمع گٔژھِتھ مرکز صوت الاولیاء پٮ۪ٹھ واتٕنۍ۔ مگر یِم زن قربان بڑٮ۪ن جانورن ہُنٛد آسہِ سُے ہوت، یِم زن کٹن ہٕنٛدۍ آسن، تِمن چھنہٕ کٕہٕنۍ آز مانگ، تِم چھِ ضایع ییٚتہِ تہِ پتہٕ گژھان۔ لہذا بہتر چھِ تِم پننٮ۪ن گرن منٛزٕے کُنہِ جایہِ زٔمیٖنس منٛز دفن کرٕنۍ۔ اور بیٚیہِ اہتمام کرُن صفٲیی ہُنٛد تہِ۔ أسۍ چھِ اوجری وغیرہ أنٛدرِم ماز ژھٕنان پتہٕ وتن پٮ۪ٹھ ترٲوِتھ، ییٚمہِ سۭتۍ ہوٗنۍ وۄتھان یا گندگی، کیازِ اسلام چھُ صفٲیی ہُنٛد ماحول۔ حضورو فرمو، الطہور نصف الایمان، نصف ایمان چھِ صفٲیی، لہذا صفٲیی ہُنٛد بھرپوٗر أنٛدۍ پوٚک خیال تھاوُن۔ اللہ تعالیٰ دِنیو تۄہہِ ظٲہری تہٕ بٲطنی صفٲیی، رب العالمین تھٲینیو سلامت۔ انتظامی کینٛہہ جوان درٛاے تۄہہِ نِش، آیہِ یِم، چندن منٛز ترٲیِو دِل کھوٗلِتھ اتھٕ۔ یِم نوجوان لڑکہٕ آیہِ، دِل کھوٗلِو، امہِ مِشنہٕ خٲطرٕ بٔنِو تُہۍ تہِ حصہٕ دار۔ أزِچ قربٲنی تھٲیِو یاد، خداے سٕنٛدِس دیٖنس کٔرِو آبیٲری۔ اللہ تعالیٰ کٔرِنو کامیٲبی عطا۔ یا اللہ تمام بیمارن بخش شفا۔ یا اللہ امت مسلمہ تھاوُن محفوظ، عالمہٕ کٮ۪ن مسلمانن کر حفاظت، از کر سانٮ۪ن گۄنہن مغفرت۔ میانہِ خدایا، مےٚ تہٕ حٲضرو منٛز یۄس یہِ حاجت ٲس کر روا۔ میانہِ خدایا، یِم بیمار تِمن بخش شفا، از کر مرض دارن مرضن شفا۔ خدایا، قرض دارن کر قرضس ادا۔ امت مسلمہ تھاوُن ہر جایہِ محفوظ۔ یا اللہ، عالمہٕ کٮ۪ن مسلمان ہٕنٛدِس مالس، جانس، عزتس، آبروس کر حفاظت۔ یا اللہ، اسہِ کر دینی خدماتن ہُنٛد جذبہ عطا، یہِ مرکز تہِ کرُن کامیاب۔ یا اللہ، یتھ تہِ کر ترقی عطا۔ تُہۍ چھِو لرِ وٕچھان، از اکھ بلڈنگ چھِ بیاکھ یتھ بنان، الحمدللہ رب العالمین، اتھ چھِ واریاہ شعبہٕ بناوٕنۍ، مگر مین چیٖز اوس نہٕ اسہِ، یِم ییٚتہِ بچہِ اسہِ زیر تعلیٖم چھِ، مہمانانِ رسول، تِمن اوس نہٕ وُنہِ اسہِ ڈایننگ ہال، کچن تیار کینٛہہ۔ پتہٕ کنہِ چھُ یتھ ٹیٖنہٕ شَڈ بنوومُت، تِم ٲسۍ بِچارٕ تٔتھۍ منٛز وُنِس تام کھٮ۪وان، مگر الحمدللہ تُہنٛدیو رٕتیو تعاونو سۭتۍ کٲفی پونٛسہٕ لوٚگ اتھ۔ اتھ چھُ وُنہِ اسہِ زٕ ترٛےٚ پور پٮ۪ٹھٕ ارادٕ بناونُک، مگر فی الحال چھِ اسہِ بٔڑ کٲم وُنکیٚس بٔنِم پور، دوٚیِم پور، یِم گٔے الحمدللہ لگ بگ تیار۔ پنُن دِل کھوٗلِتھ کٔرِو یِمن نیک کامٮ۪ن منٛز حصہٕ عطا۔ تۄہہِ چھُ اسہِ بار بار دیُتمُت وعدٕ، دعا کٔرِو تِم وعدٕ گٔژھِن پوٗرٕ۔ سُہ گوٚو یہِ، اسہِ چھُ